یِمو عزیٖزو، یِمو جوانو ییٚمہِ مجلِس ہُنٛد اہتمام کوٚرمُت، یِم یَتھ مجلِسہِ منٛز شرکت کرنہِ آیہِ، دوٗر دراز وَتھ طے کٔرِتھ یَتھ مجلِسِ عزاہَس منٛز شموٗلیت کرنہٕ باپتھ، ذِکرِ حق کرنہٕ باپتھ، ذِکرِ حق پرنہٕ باپتھ، ذِکرِ حق بوزنہٕ باپتھ۔ یِہِنٛدۍ تمام جمیع حوٲیِج روا گژھنہٕ باپتھ، یِہِنٛدٮ۪ن مُشکِلاتن آسان گژھنہٕ باپتھ، یہِ نیاز قبوٗل آسنہٕ باپتھ، ہدیہ حضرت رسول اللہ صلی اللہ علیہ وآلہ وسلم بلند صلوات۔ یِم سٲنۍ عزیٖز، سٲنۍ جگر بند، عزادارانِ حضرت سید الشہداء علیہ السلام، یِم بین الحرمینس کُن پکان، یِم آز درٛاے، یِم پگاہ نیرن، یِمن آز رٮ۪تھ گوٚو پکان زیارت اربعین باپتھ، تِہنٛدِ صحت و سلامتی باپتھ، تِہُنٛد اکھ اکھ قدم قبوٗل آسنہٕ باپتھ، تِہنٛز زیارت قبوٗل آسنہٕ باپتھ، تِہُنٛد سُہ عرق وسُن قبوٗل آسنہٕ باپتھ، تِہُنٛد تتہِ سُہ دم شہلاوُن سُہ قبوٗل آسنہٕ باپتھ، تِمن لۄکٹٮ۪ن لۄکٹٮ۪ن 3 وہرٮ۪ن، 4 وہرٮ۪ن، تِمن بچن ہٕنٛز شربت قبوٗل آسنہٕ باپتھ، سٲنۍ سلام تور واتنہٕ باپتھ، سانٮ۪ن جسمٲنی روحٲنی دادٮ۪ن دوا آسنہٕ باپتھ، ہدیہ مولا عباس علیہ السلام بلند صلوات۔ یِمو مبلغینو، واعظینو، ذاکرینو، نوحہ خوانو یتھ محرمس سفرس پوٚر، بوٗز، توٚر، یہِ سورُے انشاءاللہ قبوٗل آسنہٕ باپتھ پرو بیٛاکھ صلوات۔ ژھوٚٹُے کرو یتھ، وقت تہِ گوٚو ژیر۔ وۄنۍ پرِ عزیٖزن مرثی، یِم تہِ گٔے میانے پرنہِ۔ أمۍ ودنٲیِو تُہۍ تہٕ یہِ تہِ گوٚو میونُے پرُن۔ تہٕ مٔنٛگِو خۄدایَس، خۄدا کٔرِن اگر یِژٕے ہن قبوٗل کرِ، یہِ ہیٚکہِ أکۍ سٕنٛزٕے بوٗزِتھ، مُشکِل چھُنہٕ کینٛہہ۔ مقصد چھُ صرف یُتُے یوت، مقصدس واتُن، کوٗشِش کرٕنۍ حضرت زہرا سلام اللہ علیہا رٲضی کرنہٕ باپتھ۔ تہٕ یِمن جوانن، جناب زہرا دِیِن یِمن بہار، تۄہہِ دِیٖنو زیادٕ زیادٕ توفیٖق یِمن مجالس، یِم مجالس صلوات پٔرِتھ۔ بنا کرُن چون صحیفہ، صلوات پٔرِو۔ بشان محمد و آل محمد بآواز بلند صلوات۔ ژھوٚٹ چھُ کَرُن، تی چھُس کَران، کَتھ کَرٕ ژھوٚٹ؟ تُہۍ مہٕ بامبرِو، پَریم نا، مےٚ توٚگ بوزُن، یہِ پَتھر پیوٚن گوٚو، مےٚ چھَنہٕ یہِ پَرٕنۍ۔ یہِ چھُ اِشارٕ پَنٕنۍ پٲٹھۍ آسان۔ یا اللہ، حضرت مرزا ابوالقاسم اعلی اللہ مقامہ، خدایا۔ بہٕ روٗدُس شارع علامہ علمُک عالمہ، علمُک صلوات۔ بہٕ روٗدُس شارع علمُک عالمہ، علامہ علمُک اتہِ عقلہِ ہٕنٛدٮ۪ن چھَنہٕ راے واتان، فقیٖہن فہیٖمن بوٗزِ چھَنہٕ راے واتان۔ صاف نوخن اصوٗل مسئلہٕ قوانیٖن۔ کیٛاہ ؤنۍ زِ؟ معرفت مسئلہٕ۔ صلوات۔ فرماوان حضرت مرزا ابوالقاسم علیہ الرحمہ و رضوان زِ خدایا۔